أمِس چھُ گُر گوٚمُت شہیٖد ییٚتٮ۪تھ اَتھ پیٖر پنٛژالَس نِش۔ پَتہٕ دوٚپ أمۍ، دوٚپنَس، "ہے بارٕ خۄدایا، بہٕ کیٛاہ کَرٕ وۄنۍ؟ مےٚ گوٚو یہِ گُر شہیٖد، بہٕ کیٛاہ کَرٕ وۄنۍ یہِ؟" اللہ تعالیٰ ہَن دوٚپُس، دوٚپنَس، "کھٔسِو حظ تُہۍ یِمَن تَتھ کَنہِ پٮ۪ٹھ۔" یہِ کھوٚت تَتھ کَنہِ پٮ۪ٹھ۔ سۄ کٔنۍ گٔے پَتہٕ تَتھ پٮ۪ٹھ ٲسۍ أمِس 300 تہٕ کینٛہہ سۭتۍ، یِم أمِس پَنٕنۍ طالب ٲسۍ سۭتۍ۔ سۄ کٔنۍ چھِ آمٕژ وُڑان وُڑان براہوئی۔ أسۍ چھِ یہِ بادشاہ سِمنان، یِم چھِ زٕ صاحب ییٚتنَس۔ میٖر سید محمد حسانی سِمنانی، میٖر حیدر مبارک رحمانی۔ ڈٲلیَس منٛز دَپنَس، "ہے بارٕ خۄداے، اَسہِ کَتھ ییٚتنَس دوٚر؟" اللہ تعالیٰ اوس کَران دوٚر۔ تۄہہِ کَتھ سَمجھ؟ پَتہٕ ٲسۍ ییٚمہِ ساتہٕ روٗدُک آسہِ ہا ضوٚرَتھ، تہٕ یہِ کہِ وٕنکٮ۪ن چھِ بٲرِش گٔمٕژ بنٛد، اللہ تعالیٰ ہَن وٕنکٮ۪ن بٲرِش کٔرمٕژ بنٛد، وٕنہِ تہِ چھُ موقعہٕ اگر تِم خلق یِن یوٚتنَس، یَتھ دربارِ عٲلیَس منٛز، ییٚتٮ۪تھ کَرِ ہَن منٛگہٕ منٛگہٕ، دَپَن، "اے رب العالمیٖن، سانٮ۪ن یِمَن گۄناہَن کَر مغفرت۔" تہٕ کانٛہہ نَتہٕ کانٛہہ نیکوکار آسہِ، وٕنہِ یی برکرم اللہ تعالیٰ تہٕ معٲفی۔ لہذا کٔرِو تِمَن سارنٕے کَران گُزٲرِش، ییٖتو بیٚیہِ، یِتھ کٔنۍ شیخ رحمت اللہ فرمو، سٲری سَمیان أتھۍ رَزِ لَگان، اَدٕ ما رایا کَہَن گاو۔ اگر تِم یِہَن وٕنکٮ۪ن تہِ یَتھ دربارِ عٲلیَس منٛز، تۄہہِ کیٛاہ سَمجھ؟ ہے، تُہۍ وٕچھِو، آز برونٛٹھ 10 ؤری نہ ٲس کانٛہہ فرقہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس روزان ییٚتی کۄلگامہِ، مےٚ چھُ ناو محمد اقبال کھوکھا، ییٚمِکۍ خٲدِم چھُس ییٚتنَس۔ یہِ چھُ بادشاہ سید سِمنان آمُت عراق پٮ۪ٹھ، یعنی زَن تَتھ چھُ عراقَس منٛز ایران اَکھ شہر، تَمہِ ایرانُک چھُ یہِ روزَن وول۔ تَنہٕ چھِ گٔمٕتۍ 850 ؤری، یَنہٕ یہِ یور آو۔ پَتہٕ چھُ آمُت یَپٲرۍ پیٖر پانٛژالہٕ کِنٮ۪تھ۔ تَتہِ چھُ اوسمُت گُر، أمِس چھُ گُر گوٚمُت شہیٖد ییٚتٮ۪تھ اَتھ پیٖر پانٛژالَس نِش۔ پَتہٕ دوٚپ أمۍ، دوٚپنَس، "ہے بارٕ خۄدایا، بہٕ کیٛاہ کَرٕ وۄنۍ؟ مےٚ گوٚو یہِ گُر شہیٖد، بہٕ کیٛاہ کَرٕ وۄنۍ ییٚتہِ؟" اللہ تعالیٰ ہَن دوٚپُس، دوٚپنَس، "کھٔسِو حظ تُہۍ یِمَن تَتھ کَنہِ پٮ۪ٹھ۔" یہِ کھوٚت تَتھ کَنہِ پٮ۪ٹھ۔ سۄ کٔنۍ گٔے پَتہٕ تَتھ پٮ۪ٹھ ٲسۍ أمِس 300 تہٕ کینٛہہ سۭتۍ، یِم أمِس پَنٕنۍ طالب ٲسۍ سۭتۍ۔ سۄ کٔنۍ چھِ آمٕژ وُڑان وُڑان براہوئی تہٕ وٲژ یوٚت، اَتھ کیٛاہ چھِ وَنان، چھتہٕ بَل۔ تَتھ سُہ چھُ ییٚتٮ۪تھ چھتہٕ بَل، تَتھ وَنان چھتہٕ بَل ییٚتہِ کۄلگٲمِس منٛز، کۄلگٲمۍ ڈِسٹرکَس منٛز چھُ چھتہٕ بَل، تہٕ چھتہٕ بَلَس منٛز چھُ سُہ بِہِتھ۔ تۄہہِ کیٛاہ سَمجھ؟ سۄ کٔنۍ چھِ تٔتی وٕنکٮ۪ن تہِ موٗجوٗد، تَتھ تعمیٖر کٔرِتھ۔ پَتہٕ چھُ یہِ بیوٗٹھمُت یَتھ، اَتھ چھِ وَنان یہِ، یہِ چھُ آمُت تورٕ پَتہٕ، پَتہٕ چھُ بیوٗٹھمُت یَتھ وُڑرٕ پٮ۪ٹھ، وُڑرٕ پٮ۪ٹھ، تَتھ چھِ وَنان أسۍ سلام کُل، تَتھ چھِ وَنان برونٛٹھ سلام کُل۔ کیٛازِ تَتہِ ساتہٕ ٲسۍ کَران اعتقاد منٛز سٲری تَتی پٮ۪ٹھ چَپٕنۍ نٮ۪بَر، پَتہٕ ٲسۍ تَتی پٮ۪ٹھ سلام گُزاران۔ یُکنَتھ یَتھ بادشاہ سید سِمنانَس کُن ٲسۍ گُزاران۔ پَتہٕ ٲسۍ بیٚہوان تٔتھی، پَتہٕ بیٚیہِ چھِ بیٖٹھمٕتۍ تٔتھی تَمہِ ساتہٕ ہَنہِ، ییٚمہِ ساتہٕ یہِ تورٕ آمٕتۍ۔ پَتہٕ یورٕ گٔے یِم بَچہِ، یِم گٔے، ما دٔریاہ چھُ پھلٲنۍ جایہِ بِہِتھ۔ یِم گٔے لَڑ لَڑ، دوٚپُکھ، ہے، یِمَن لٔگۍ دوٚپُن دٔریاہ چھِ سَتاوٕنۍ۔ تٔمۍ دوٚپ، "کُریو، تۄہہِ کیٛاہ گژھِ؟ ہَرُد چھُ۔ وۄنۍ اَسہِ گژھِ تیٚلہِ ژیرٕ۔" أمۍ دوٚپ، "اچھا، کینٛہہ پَرواے چھُنہٕ، ؤلِو کھٔسِو بہٕ ژیرٕ کُج۔" أمۍ دیُت ژیرٕ کُجَن دٕنَن۔ کیٛاہ؟ تِمو بَچو دیُت تِمَن ژیرٕ کُجَن دٕنَن، تَتہِ وَژھ ژیرٕ۔ تِمو بَرِ ہَلمَن منٛز، یِم اَنہِ ژیرٕ ہَلمہٕ اورٕ۔ یِمو وٲلۍ گَرٕ واتنٲے، یِم گَرِکۍ یِم بَرے شان، دوٚپُکھ، "کیٛاہ، تُہۍ ؤنۍتو، یِم ژیرٕ کَتہِ اَنہِ تۄہہِ؟ آز ہے ہَرُد چھُ، یِم کَتہِ اَنہِ؟" ہے، فلٲنۍ جایہِ چھُنہ دٔریاہ شاہ اَکھ، أسۍ گٔے توٗرۍ، اَتہِ رٔٹۍ تٔمۍ نانٛگڑ، تہٕ تٔمۍ دوٚپ، "دِیِو ژیرٕ کُج، اَسہِ چھِنہٕ ژیرٕ ہَلمَن منٛز۔" یورٕ لارے یِم سٲری لُکھ۔ ییٚلہِ یِم لاران چھِ، تَمہِ دۄہ اوس ییٚتہِ ہیٚنٛدٮ۪ن ہُنٛد یوتَن گاڈ، تَمہِ دۄہ ٲسۍ مُسلمان اوس نہٕ ییٚتہِ کانٛہہ، تہٕ ٲسۍ نہٕ ہیٚنٛدۍ یوتَن ییٚمہِ دۄہ یہِ یور آمُت چھُ۔ پَتہٕ کوٚر أمۍ، یُس بٮ۪مار اوس آسان، تٔمِس اوس ترٛاوان یہِ نظر، تٔمِس اوس اللہ تعالیٰ شفاعت کران۔ کانٛہہ اوس آمہٕ آسان، تِمن اوس گاش تہِ یِوان۔ تۄہہِ کَتھ تَتھ وقتَس منٛز۔ تہٕ پوٚرمُت چھُ تَمہِ ساتہٕ ہن تَتہِ نَس تہِ خبر 300 تہٕ کۭتۍ تام ٲسۍ تِمو ژھُنمُت کٔلمُت۔ پَتہٕ حظ چھُ گوٚمُت یوٚتَن کۄلگامہِ کِس سرِ زٔمیٖنَس پٮ۪ٹھ۔ بیوٗٹھ پَتہٕ ییٚتھٕے۔ ییٚتنَس چھُ أمۍ قیام کوٚرمُت واریاہَس کالَس۔ پَتہٕ اوس ییٚتنَس أمۍ دارَن کوٚرمُت، أمۍ سُنٛد دیگ چھُ سُہ وٕنکٮ۪ن تہِ موٗجوٗد۔ سۄ چھِ وٲژمٕژ بارہمولہ۔ سۄ دیگ نہٕ أمِس چلان۔ مگر وٕنکٮ۪ن چھُ یہِ، وٕنکٮ۪ن چھِ ییٚتہِ کرامت برابر، مطلب، ییٚتہِ واتہِ نفر 100، 100 نفرَس سُم واتہِ بَتہٕ، تِمَن برابر، کَم واتہِ نہٕ کینٛہہ۔ 50 واتن تِمنٕے، 50 سُم واتن، 10 واتن تِمنٕے، 10 سُم واتہِ۔ اگر 200 واتن، 200 سُم واتہِ بَتہٕ۔ یہِ چھِ وٕنکٮ۪ن یِہٕنٛز کرامت۔ بادشاہ سید سِمنان۔ سۄ دیگ چھِ وٕنکٮ۪ن تہِ ییٚتنَس چالوٗ۔ تۄہہِ گژھِ سمجھ۔ لہذا کٔرِتھ چھُ یہِ بادشاہ سِمنان، یِم چھِ زٕ صاحب ییٚتنَس۔ میٖر سید محمد حسانی سِمنانی، میٖر حیدر مبارک رحمانی۔ یِم چھِ زٕ۔ یہِ چھُ أمِس بوے۔ پِتُر بوے چھُ أمِس۔ تہٕ یِم چھِ ییٚتہِ زٕ صاحب۔ عیال چھُ یِمن آمنہِ۔ یعنی زَن عیال چھُ یِمن سورُے آمنہِ۔ پَتہٕ ٲسۍ وَسان یِم ییٚتہِ پٮ۪ٹھ، ٲسۍ وَسان یِم شام بٲگۍ آمُن، صُبحَس سۭتۍ ٲسۍ کھَسان بیٚیہِ یوٚتنَس درس دِنہِ۔ تہٕ آمٕتۍ چھِ یِم سِمنان پٮ۪ٹھ یَتھ ڈِسٹرکٹ کۄلگٲمِس منٛز۔ لہذا کٔرِتھ چھِ یِہٕنٛز دیگ وٕنکٮ۪ن تہِ چالوٗ۔ تہٕ یِم تہِ وٕنکٮ۪ن ییٚتہِ حظ ٲسۍ برونٛٹھ یِوان، برونٛٹھ ٲسۍ بٲرِش ٲس لاگان کُنہِ ساتہٕ ہَنہِ، تہٕ پَتہٕ ٲسۍ یِوان خلق دَوان تہٕ دوران، ٲسۍ یِوان یَتھ دربارِ عٲلیَس منٛز، دَپان ٲسۍ، "ہے بارٕ خۄدایہِ، اَسہِ کَر ییٚتنَس دوٚر۔" اللہ تعالیٰ اوس کَران دوٚر۔ تۄہہِ کَتھ سَمجھ؟ پَتہٕ ٲسۍ ییٚمہِ ساتہٕ روٗدُک آسہِ ہا ضوٚرَتھ، تہٕ یہِ کہِ وٕنکٮ۪ن چھِ بٲرِش گٔمٕژ بنٛد، اللہ تعالیٰ ہَن وٕنکٮ۪ن بٲرِش کٔرمٕژ بنٛد، وٕنہِ تہِ چھُ موقعہٕ اگر تِم خلق یِن یوٚتنَس یَتھ دربارِ عٲلیَس منٛز، ییٚتٮ۪تھ کَرِ ہَن منٛگہٕ منٛگہٕ، دَپہِ ہَن، "اے رب العالمیٖن، سانٮ۪ن یِمَن گۄناہَن کَر مغفرت۔" تہٕ کانٛہہ نَتہٕ کانٛہہ نیکوکار آسہِ ہا، وٕنہِ یی برکرم اللہ تعالیٰ تہٕ معٲفی دی، یِم باغ تہِ دٔدۍ، تہٕ بٮ۪مارِ چھِ، خاص کر چھِ وٕنکیٚن زیادٕ بٮ۪مارِ رٔٹمٕتۍ۔ یِم چھِ ییٖتیٛاہ نہٕ وٕنکیٚن، مطلب، باقٕے حِسابَن منٛز آسان، تہِ چھِ آسان ہسپتالَن منٛز۔ ہسپتال چھِ وٕنکیٚن بٔرۍ بٔرۍ اَمہِ بٮ۪مارِ سۭتۍ۔ اگر تِم بٮ۪مار تہِ نِیَن دربارَس منٛز، مےٚ چھُ پوٗرٕ وۄمید تٔمِس خۄدایَس ترٛٲوِس، اِنشاء اللہ تِمَن تہِ بَنہِ ییٚتنَس شفاعت۔ وٕچھ، وٕنکیٚن چھُ یہِ گوٚمُت یَتھ۔ اَکھ چیٖز چھُ، بہٕ چھُس تَوَے کَران یِمَن سارنٕے گُزٲرِش۔ وٕنکیٚن چھِ گٔمٕژ یَتھ ہَتھ پارٹی، یَتھ نبی کریم صلی اللہ علیہ وسلم فرموو، یَتھ گژھن 73 فرقہٕ۔ کیٛاہ؟ سٲری دَپہِ نو، أسۍ چھِ خاصٕے، تَتہِ ناو ووٚن شیخ العالم رحمتہ اللہ پَتہٕ۔ سٲری دَپان، أسۍ چھِ خاصٕے، تَتہِ ناو مۄکلہِ ساسَن منٛز تہِ اَکھ۔ یِمَن گژھن ییٚتہِ 73 فرقہٕ۔ اَوَے چھِ یِمَن فرقہٕ بَنیمٕژ تہٕ بہٕ چھُس تِمَن گُزٲرِش کَران، بایَن سارنٕے، اَسہِ چھُنہٕ خۄدا رٔچھِن کانٛہہ ذٲتیہ یا کانٛہہ حِساب۔ أسۍ چھِ دَپان، تُہۍ ہیٚکِو یَتھ بادشاہ سٕنٛدِس دربارَس منٛز۔ ییٚلہِ مٲلِس ماجہِ ہِنٛدِ قبرِ پٮ۪ٹھ گژھان چھِ، دَپان، اگر أمِس گۄناہ آسن کٔرمٕتۍ، پَتہٕ گژھِ مٲلِس ماجہِ ہِنٛدِ قبرِ پٮ۪ٹھ، اللہ تعالیٰ چھُ دَپان، نوٚن، بہٕ ہسا کَرٕ أمِس مغفرت۔ لہذا کٔرِتھ یِم چھِ ؤلی کٲمِل، یِم چھِ زِندٕ، یِم چھِ حیات ییٚتنَس۔ اگر یِم یَتھ دربارَس منٛز یِن، کیٛازِ اگر نہٕ یہِ آسہِ ہا، ژٕ مان، أسۍ آسو نہٕ تیٚلہِ مُسلمان کینٛہہ، اگر نہٕ تَمہِ ساتہٕ آسہِ ہا یوٚتنَس آمُت۔ کیٛاہ قسم؟ یِتھ کٲٹھۍ ہسا اَکھ جج چھُ، کیٛاہ چھُ؟ جج اَکھ۔ أمِس ججَس نِش چھُنہٕ گژھان ڈایریکٹ، چھا گژھان کانٛہہ مُلزِم؟ ڈایریکٹ چھُنہٕ گژھان أمِس نِش مُلزِم کانٛہہ۔ گۄڈٕنٮ۪تھ چھِ گژھان عرضی نٲیِس نِش۔ کٔمِس نِش؟ عرضی نٲیِس نِش۔ تَمہِ پَتہٕ چھِ گژھان ؤکیٖلَس نِش۔ ؤکیٖل چھُ کران أمِس مُلزِم سٕنٛز کَتھ کَتٮ۪ن کٔمِس نِش؟ ڈایریکٹ کران أمِس ججَس نِش پَتہٕ کلام۔ مگر مُلزِم چھُنہٕ کران أمِس نِش کینٛہہ کلام۔ کیٛاہ کَرٕ؟ اَوَے موٗجوٗب ٲسۍ یِوان تَمہِ دۄہ تِم پرٛٲنۍ سٲری سٲنۍ، مگر تِم گٔے۔ تِم ٲسۍ یِوان یَتھ دربارِ عٲلیَس منٛز تہٕ ییٚتٮ۪تھ ٲسۍ کران وَدٕ وَدٕ، یہِ اوس گژھان پیش پروردگار عالمین۔ یہِ اوس دَپان تَمہِ ساتہٕ اوس روٗد لاگان، تَمہِ ساتہٕ ٲسۍ اَتھ دوٚر ضوٚرَتھ، تَمہِ ساتہٕ اوس دوٚر تہِ کران۔ لہذا کٔرِتھ چھُس بہٕ تِمن سارنٕے کران گُزٲرِش، ییٖتیٛاہ بیٚیہِ، یِتھ کٔنۍ شیخ رحمتہ اللہ فرمو، سٲری ٲسۍ سَمہِ ہن أکسٕے رَزِ لَمہِ ہن، اَدٕ ما راوِ ہا کَہَن گاو۔ اگر تِم یِیہن وٕنکیٚن تہِ یَتھ دربارِ عٲلیَس منٛز، ژےٚ کیٛاہ سمجھ؟ ہے، تُہۍ وٕچھِو، آز برونٛٹھ 10 ؤری نہ سا ٲس کانٛہہ فرق، 20 ؤری نہ سا ٲس ییٚتہِ کانٛہہ فرق۔ ٲس سا کانٛہہ فرق؟ کانٛہہ فرق ٲس نہٕ ییٚتہِ۔ تَمہِ ساتہٕ تہِ ٲسۍ یِمَے حنفی ییٚتنَس۔ اِنشاء اللہ، وٕنکیٚن تہِ چھِ ییٚتنَس حنفی ییٚتنَس آسان زیادٕ یِوان یوٗت۔ یِم اعتقاد مند چھِ، یِمَن کینسر چھُ آسان، تِمَن تہِ چھُ اللہ تعالیٰ ییٚتنَس شفاعت کران۔ یِم بٮ۪مار آسان، تِمَن چھُ اللہ تعالیٰ ییٚتنَس شفاعت کران۔ تِم چھِ یِوان یوٚت، پَتہٕ کَتہِ، تِم کَتہِ گژھن ڈایریکٹ خۄدا صٲبَس نِش نیاے لاگٕنۍ؟ تِم چھِ یِوان یَتھ دربار عٲلیَس منٛز، یہِ چھُ گژھان پیش پروردگار عالمین، تِمَن چھُ وسالت بَنان۔ تۄہہِ کیٛاہ سمجھ؟ أسۍ چھِکھ نہٕ دَپان ڈایریکٹ تُہۍ یِیِو تہٕ یِن یَتھ دربار عٲلیَس منٛز، وٕنہِ تہِ چھُکھ موقعہٕ، اگر وٕنہِ چھُکھ موقعہٕ، وٕنہِ یِن یَتھ دربار عٲلیَس منٛز، یِم باغ چھِ دٔدمٕتۍ، چھُنہ؟ مطلب، فصل چھُ دوٚدمُت۔ مگر نبی کریم صلی اللہ علیہ وسلم فرموو، ییٚلہِ ہسا سُہ وقت آسہِ، تِم نہ سا مانن یورٕ کٲنٛسہِ ہُنٛد، تِم ہسا چھِ نہ مانن والٮ۪و منٛز، تِم نہ سا مانن کٲنٛسہِ ہُنٛد تَمہِ وقتہٕ۔ لہذا کٔرِتھ تِم ہسا آسن، مطلب، اکھ دَپان آسہِ بٕے چھُس ٹھیٖک، بیٛاکھ آسہِ دَپان بٕے چھُس ٹھیٖک، مگر آسہِ نہٕ کٕہٕنۍ ٹھیٖک۔ کیٛازِ کانٛہہ چھُنہٕ عمل کران تَمہِ حسابٕچ کینٛہہ۔ مگر وٕنہِ تہِ چھُکھ موقعہٕ اگر دربارِ عٲلیَس منٛز یِن، یِتھ کٲٹھۍ حضرت موسیٰ علیہ السلام سُنٛد وقت اوس۔ کیٛاہ کر؟ تٔمۍ دوٚپ پروردگارَس، دوٚپمَس، "اے میٛانہِ خۄدایہِ، مُلُک مۄکلیو، مُلُک ہسا مۄکلیو، بٲرِش ہسا چھِ پٮ۪وان کِہیٖنۍ۔ اے بارٕ خۄداے، بٲرِش چھَنہٕ پٮ۪وان ییٚتنَس کِہیٖنۍ۔" دوٚپنَس، "گژھ تَتہِ کر اَکھ چیٖز کٲم۔" تَتہِ گٔے أکِس بنٛدَس 900 ؤری گۄناہ کران۔ کٔژ؟ 900 ؤری ہسا گٔے گۄناہ کران تٔمِس۔ تہٕ تٔمِس دَپ، تِم لُکھ سوٚمراوکھ تَتنَس، تٔمِس دَپ، دَپُس، تَمہِ نیر نٮ۪بر تہٕ بہٕ ترٛاوٕ بٲرِش۔ حضرت موسیٰ علیہ السلامَن أنۍ تمام یِم جمع کٔرِتھ، کٕم؟ اَتہِ ٲس سورُے ییٚلہِ جمع یِوان کٔرِتھ، دوٚپنَکھ، "ہے لُکو، تُہۍ یِیِو ییٚتنَس، یَتھ منٛز چھِ گٔمٕتۍ۔" ییٚلہِ یِم جمع گٔے، دوٚپنَکھ، "اے موسیٰ، وۄنۍ کیٛاہ چھُ اَسہِ کَرُن؟" دوٚپنَکھ، "یَتھ منٛز ہسا چھُ اَکھ گۄناہ گار بنٛدٕ، تٔمِس گٔمٕتۍ چھِ 900 ؤری گۄناہ کران۔" کٔژ؟ 900 ؤری ہسا تٔمِس گۄناہ گٔمٕتۍ کران۔ مگر اللہ تعالیٰ ہن دوٚپ، "ژٕ تُلُن تھوٚد، ژٕ کٔرِن یِمن نٮ۪بر تہٕ بہٕ ترٛاوٕ بٲرِش۔" ییٚمۍ یہِ ووتھُکھ، دوٚپنَکھ، "ہے، یہِ گۄناہ گار بنٛدٕ یُس چھُ، یہِ ووٚتھُن تھوٚد، یہِ نِیِن سا نٮ۪بر۔" یہِ گۄناہ گار بنٛدٕ ہسا ووٚتھ اَتہِ منٛز، دوٚپُس، "ہے میٛانہِ خۄدایہِ، ییٚلہِ نہٕ بہٕ ژےٚ یِمن 900 ؤرین منٛز مےٚ کٔرۍ گۄناہ، پٔزۍ پٲٹھۍ کٔرۍ مےٚ گۄناہ، مگر یِمن منٛز کوٚرُتھ ژےٚ مےٚ پردٕ، یِمن منٛز کوٚرُتھ ژےٚ مےٚ رُسوا کینٛہہ، ژےٚ ہیٚکھا سمجھ؟ بہٕ نہ سا کوٚرُتھ ژےٚ یِمن منٛز رُسوا کینٛہہ ژےٚ، مگر آز کِتھ کٲٹھۍ کرِ ہا یِمن خلقن منٛز رُسوا؟ بیٚیہِ کِتھ کٲٹھۍ ہٮ۪کہٕ بہٕ أمِس حضرت موسیٰ علیہ السلامس نِش، ژےٚ ہیٚکھا سمجھ؟ أمِس حضرت موسیٰ علیہ السلامس نِش کِتھ کٲٹھۍ بہٕ بُتھ دِتھ؟ اے میٛانہِ خۄدایہِ، بہٕ چھُسے وعدٕ ہاوان ژےٚ، پکہٕ وعدٕ چھُسے بہٕ ہاوان، بہٕ نہ سا کرٕ وۄنۍ غلط کینٛہہ۔ رب العالمین، وۄنۍ کر ژٕ میٲنۍ یِم گۄناہ معاف، تہٕ بہٕ حض چھُس پکہٕ وعدٕ کران، توبہٕ چھُسے کران بہٕ پکہٕ پٲٹھۍ، بہٕ نہ سا کرٕ از بعد وۄنۍ غلطی کینٛہہ۔ میٛانہِ رب العالمین، یِتھ کٲٹھۍ ژےٚ یِمن 900 ؤرین کوٚر پردٕ، وۄنۍ کرُم یِتھے کٲٹھۍ، وۄنۍ مت کرتو أمِس حضرت موسیٰ علیہ السلام سٕنٛدِ رُسوا کینٛہہ، یا یِتھ کٲٹھۍ مت کرتو یِمن أزکٮ۪ن لوٗکن منٛز رُسوا کینٛہہ۔ بوٗزتھا؟ پروردگار عالمیٖنہ، وٕنہِ تہِ وقتہٕ پاسہٕ مہ کر مےٚ یِمن منٛز رُسوا کینٛہہ۔ اللہ تعالیٰ ہن ہسا بوٗز، اللہ تعالیٰ ہن ہسا بوٗز، بوٗزتھا؟ اللہ تعالیٰ ہن ہسا بوٗز أتھی کٔمۍ؟ خۄداوندِ کریٖمن ہسا بوٗز، بوٗزتھا؟ بوٗزتھا؟ اللہ تعالیٰ ہن ہسا بوٗز، بوٗزتھا؟ ییٚلہِ اللہ تعالیٰ ہن ہسا بوٗز أمۍ سُنٛد، کیٛاہ؟ أمۍ سُنٛد توبہٕ ہسا کوٚر اللہ تعالیٰ ہن منظوٗر۔ ییٚلہِ أمِس اللہ تعالیٰ ہن کوٚر منظوٗر، أمۍ سُنٛد توبہٕ کرنَے تہٕ اللہ تعالیٰ ہن ہورٕ یَپٲرۍ اوٚبرٕ لاگٕنۍ بٲرِش ؤژھ۔ کیٛاہ؟ بٲرِش ؤژھ۔ حضرت موسیٰ علیہ السلام لارٮ۪و أمِس، دوٚپُس، ہے یا رۄبا، یہِ ژےٚ دوٚپُتھ تَنہٕ سُہ نفر تُلُن سا تھوٚد۔ سُہ نفر تُلُن تھوٚد تہٕ بہٕ ترٛاوٕ بٲرِش۔ یہِ نفر نے تھوٚدُے ووٚتھ، بہٕ کَتہِ ترٛاوٕ بٲرِش؟ دوٚپنَس، یُتھُے ژےٚ اعلانٕے یوتَن کوٚرُتھ، تہٕ تیُتھُے ہسا کوٚر مےٚ، بوٗزتھا؟ تیُتھُے ہسا کوٚر مےٚ أمِس، ییٚلہِ أمۍ اعلان حظ کوٚر، تٔمۍ حظ دوٚپ، "اے میٛانہِ خۄدایا، بہٕ کرٕ وۄنۍ یوتَن غلط۔ مےٚ ہسا کوٚر تَمہِ ساتہٕ أمِس مغفرت۔ تہٕ مےٚ ہسا، ییٚلہِ تٔمۍ مغفرت کوٚر، مےٚ ترٛٲو بٲرِش۔ کیٛاہ قسم، سُہ ہسا بنوو مےٚ تیُتھُے ماجہِ زاو۔" یِتھَے کٲٹھۍ اگر یِم لُکھ یی ہن، یِم چھِنہٕ گرِ گژھان یِم توبہٕ کینٛہہ، یِم چھِنہٕ گژھان بیٚیہِ کُنہِ جایہِ کینٛہہ۔ اَتھ منٛز چھُ، اگر یَتھ دربارِ عٲلیَس منٛز یِن، برونٛٹھ ٲسۍ یِوان سَمن سَمن یَتھ دربارِ عٲلیَس منٛز، ییٚتہِ ٲسۍ کران منٛگہٕ منٛگ۔ بہٕ وَنَے، ییٚتہِ نَس ٲسۍ کران تٔہَر، خٲرات ٲسۍ کران۔ یِم نسا چھِ بِدعت کینٛہہ۔ گرس منٛز چھِ ژور بٲژ، ژورن بٲژن چھِ تَمہِ سۭتۍ ژور وَتہٕ۔ اکھ چھُ وَنان گژھان أکِس جمٲژ سۭتۍ، بیٛاکھ چھُ گژھان بیٚیِس جمٲژ سۭتۍ، بیٛاکھ چھُ گژھان بیٚیِس جمٲژ سۭتۍ۔ کیٛاہ یِمن سمجھٲوتوکھ، دٔپۍتوکھ، ہے، وُنہِ تہِ چھُ موقعہٕ، اگر ؤلی سٕنٛدِس یَتھ دربارس منٛز یِن۔ کیٛاہ یَتھ ؤلی سٕنٛدِس دربارس منٛز دو اللہ تعالیٰ ییٚتہِ مغفرت کرِ۔ کیٛازِ کران تہِ چھِ انشاء اللہ تعالیٰ مغفرت۔ پروردگارا، یِم ہسپتالن بٮ۪مار تِمن شفا۔ یا اللہ، یِم گرن منٛز بٮ۪مار تِمن شفا، موسوٗم بٮ۪مارن شفا۔ پروردگار عالمیٖنہ، وٕنکہِ وقتہٕ پاس بیٚیہِ یَتھ کشمیٖرس اندر خۄشحٲلی ہُنٛد بہار، امنُک بہار۔ پروردگار عالم، سٲنۍ گۄناہ کر تُہۍ معاف۔ یا اللہ، سانہِ غلطی کر معاف۔ بے روزگارن سوز روزگار۔ خدایا، بے روزگارن سوز روزگار۔ یِم پٔرِتھ بچہِ بیکار، تِمن سوز روزگار۔ پروردگار، کۭتیاہ بچو امتحان دیُت، تِم کر تَکھ کامیاب۔ تہٕ پروردگار عالمین، یِمن نہٕ اولاد، تِمن سوز اولاد، یِمن سوٗزمٕتۍ چھِ، تِمن کر تَے ہدایت، یِمن کورِ یوتن، تِمن سوز نیٚچی، یِمن کورٮ۪ن کورِ، تِمن کر صلاح، یِم کورِ مٲنٛزِ دٲرِتھ، تِمن سوز نیک جوڑٕ۔ پروردگار عالمیٖنہ، بچاو مُصیبتو نِش، یا اللہ، غمو تہٕ پریشٲنی نِش بچاو۔ پروردگار عالمیٖنہ، بیٚیہِ کر تَے سارنٕے مُسلمانن یکجہتی۔ خدایا، اَسہِ بناو اَکَے مُسلمان۔ پروردگارا، سٲنۍ گۄناہ کر تُہۍ معاف، سانہِ غلطی کر تہٕ معاف۔ پروردگار عالمیٖنہ، اَسہِ چھُ وٕنکیٚن سٮ۪ٹھاہ گۄناہ کٔرمٕتۍ، گلہٕ پٮ۪ٹھ چھِ گٔمٕژ ژھٹھ۔ پروردگارا، یِم گۄناہ کر تُہۍ معاف۔ یہِ تہٕ وۄنۍ بَرٕ کرم میانہِ رب العالمیٖنہ۔ اَسہِ دِژ بیٚیہِ تِتھَے کٔنۍ اتفاق، یِتھ پٲٹھۍ برونٛٹھ اوس ییٚتہِ۔ پروردگار عالمیٖنہ، گرن منٛز ٲس گاوٕ دۄدٕ پاے دِوان، یکجا ٲسۍ کھٮ۪وان رلہٕ مِلہٕ۔ وٕنکیٚن چھِ گٔمٕتۍ سارنٕے کَہَن گام، مطلب، ماننہٕ چھُنہٕ یورٕ کانٛہہ۔ نہ چھِ جوانن منٛز حیا، بے حیٲیی چھِ گٔمٕژ۔ یہِ بے حیٲیی کر تہٕ دوٗر، خدایا، یہِ بے حیٲیی کر دوٗر۔ ربنا ظلمنا أنفسنا وإن تغفر لنا وترحمنا لنكونن من الخاسرين۔ واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين۔ رب اجعلني مقيم الصلاة ومن ذريتي ربنا تقبل دعاء۔ ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار يا عزيز يا غفار يا رب العالمين برحمتك يا أرحم.